أکِس أکِس افرادس چھِ دِلس دگ وۄتھان۔ یہِ کیٛاہ دٔلیٖلہ؟ دٔلیٖل یِہوٚے کہِ یتھ پٮ۪ٹھ لٔجِم محنت، رۄپیہِ 10 کرٮ۪م خرٕچ، اتھ پٮ۪ٹھ گٔے محنت، امِچ تڑپ آیہِ، امِچ کُڑن آیہِ أنٛدٕرۍ کِنۍ۔ ایمان کوٚر رۄبن عطا۔ یہِ میلیو اسہِ یِتھے پٲٹھۍ ایمان۔ أسۍ دپان سٲنۍ آبا و اجداد ٲسۍ مسلمان، میون مول اوس مسلمان، موج ٲس مسلمان، تِمو پٔر مےٚ کنس منٛز بانگ، بہٕ بنیوس مسلمان۔ مےٚ آیہِ نہٕ امہِ خٲطرٕ کانٛہہ تکہٕ دوا پیٚیہِ نہٕ مےٚ کرٕنۍ کینٛہہ، کُڑن امہِ خٲطرٕ تکلیف پیٚیہِ نہٕ مےٚ۔ اگر مےٚ تکلیف پیٚیہِ ہن، تیٚلہِ یی ہا مےٚ قدر، تیٚلہِ دِمہٕ ہا نہٕ بہٕ پننِس ایمانس ڈاکوٗ اننہٕ، تیٚلہِ کرٕ ہا نہٕ بہٕ تِمن افرادن پٮ۪ٹھ اعتماد، یِم افراد تبرع کرن، یِم جرح کرن حضرات صحابہ رضوان اللہ تعالیٰ علیہم اجمعین۔ ییٚتہِ چھُ کٔشیٖرِ منٛز اکھ تاونا اکھ۔ اگر بہٕ آوُس یوٚتن، ییٚمہِ ساتن تۄہہِ کتھ بوٗزوٕ، تۄہہِ باسیووٕ مولوی صٲب چھُ، جُبہٕ چھُ لٲگِتھ، دستار چھُ دِتھ، کوٚر اعتماد، أچھ ٹُوِتھ، یہِ وٕچھِ نہٕ یِم یہِ الفاظ ونان، یہِ کیٛاہ دٔلیٖلا؟ یِمے یہِ الفاظ کران بیان، امیُک مقصد کیٛاہ؟ أمِس ما کینٛہہ، أمِس ما بدل کانٛہہ چیٖزا؟ اُہُنٛد یُس یہِ وننُک مقصد چھُ، یہِ کیٛاہ دٔلیٖلا؟ امہِ وننُک کیٛاہ مقصد؟ یہِ چھا ٹھیٖک ونان، یہِ چھا غلط ونان، یہِ کیٛاہ دٔلیٖلا ونان؟ أتھۍ ووٚن مولوی انورن رحمت اللہ، کیٛاہ فرمووُن؟ فرموو، عالمن، پیرن، فقیرن یا امامن کوٚر کلام، تول بر قرآن و سنت تی چھُ معیار صحیح۔ یہِ ونیو کلامِ پاکن۔ ییٚتہِ چھِ علماء بِہِتھ، انسان چھُنہٕ ہٮ۪کان کتھٕے کٔرِتھ، مگر کلامِ پاکن ونیو، افلا یتدبرون القرآن ام علی قلوب اقفالها۔ یِم چھِنہٕ از تِمن چیٖزن پٮ۪ٹھ غور و تدبر کران، کیٛاہ حض یِہنٛدٮ۪ن دِلن چھِ از مۄہر ترٲومٕژ یا رسول اللہ؟ یِہنٛدٮ۪ن دِلن چھِ از مۄہر ترٲومٕژ پروردگارن۔ یِم چھِنہٕ از تِمن چیٖزن پٮ۪ٹھ غور و تدبر کران یا رسول اللہ صلی اللہ علیہ۔ اس لیے میانیو عزیزو، یُس مےٚ موضوع آو دِنہٕ اہل بیت، تٔتھۍ متعلق اہل بیتن منٛز حضرت فاطمہ، سٲری پٔرِو رضی اللہ تعالیٰ، حضرت فاطمہ یِم زٕ لختِ جگر، جنتٕکۍ پھول، جنتٕکۍ پوش، پھلوٕنۍ پوش، حضرت حسن، حضرت حسین رضی اللہ تعالیٰ عنہ۔ فرماوان، اکہِ ییٚتہِ حض یتھ عرشس نزدیٖک اوس اکھ فرشتہٕ اکھ، تٔمۍ کریو تمنا، تٔمۍ ووٚن پروردگارس، دوٚپنس، اے میانہِ پروردگارا، مےٚ چھُ دِل یژھان بہٕ وسہٕ ہا دُنیاہس منٛز، بہٕ نِمہٕ ہا کینٛہہ ڈٲلۍ جناب محمد رسول اللہ۔ پروردگار چھُس فرماوان، اے فرشتہٕ، ییٚلہِ ژٕ تور وسکھ، ژےٚ چھےٚ یا پتہ کٔمِس ہستی برونٛہہ کنہِ چھُے گژھُن، کیٛاہ ڈٲلۍ نِکھ؟ دوٚپنس، ژٕے ؤنِو اے پروردگارا، تُہی کٔرِو بیان، کیٛاہ ڈٲلۍ نِمہٕ بہٕ در خدمت محمد رسول اللہ۔ دوٚپنس، ییٚلہِ تور واتکھ، ییٚلہِ ژٕ ڈٲلۍ نِکھ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، تِمن ؤنۍ زِ تتہِ یہِ ڈٲلۍ نِکھ۔ فرماوُس، اکھ چٲنۍ لختِ جگر حضرت فاطمہ رضی اللہ تعالیٰ عنہا، بیٚیہِ تِہنٛدۍ زٕ نیٚچوۍ حضرت حسن، حضرت حسین رضی اللہ تعالیٰ عنہما۔ فرماوان یِمن دۄن متعلق، فرمونس تِمن ون کہِ تِم زٕ یِم حضرت فاطمہ، حضرت حسن تہٕ حسین، تِم چھِ جنتٕکۍ پوش، تِم چھِ اہلِ بیتن منٛز شُمار، تِم چھِ جنتٕکۍ پوش، اور تِم چھِ جنتٕکۍ پوش دِوان قرار ذاتِ ذوالجلال حضرت اللہ، سیدا شباب اہل الجنہ الحسن والحسین، سیدا شباب اہل الجنہ۔ جنتٕکۍ زٕ پوش میانیو شُپین کیو مسلمانو جوانو، یِمن متعلق بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِہنٛز موج اوس حضرت فاطمہ۔ یاد گژھِ تھاوُن میانہِ جوانا، میانہِ مسلمانا، اگر کانٛہہ انسان وسہِ پتہٕ وۄنۍ وَنہِ بُرٕ بلہٕ حضرت فاطمہس، پتہٕ کرِ بُرٕ بلہٕ حضرت حسن، حضرت حسین، حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ یاد تھاو، تِمن چھِ جنتٕچ بشارت، تِم چھِ اہلِ بیتن منٛز شُمار کٔرمٕتۍ چانہِ تہٕ میانہِ دِلٕکۍ قرار محمد رسول اللہ۔ فرماوان اکہِ لٹہِ نیوٗ تشریف جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہاو۔ ییٚلہِ نٮ۪بر درٛاے، اتے کوٚرُکھ پننہِ اتھ ژادرِ مبارکس واش، اتے کوٚرُکھ آلو پننہِ لختِ جگرس حضرت فاطمہس۔ فرمووُس، فاطمہ کبریٰ، وۄل یتھ ژادرِ تل۔ اتے کوٚرُکھ آلو حضرت حسن، حضرت حسین، اتے کوٚرُکھ آلو علی المرتضیٰ رضی اللہ تعالیٰ عنہس۔ فرمووُکھ، ییٚلہِ سٲری أنِکھ ژادرِ تل، اتے فرمووُکھ، یِم حض گٔے تِم اہلِ بیتی، یِمٕے گٔے اہلِ بیت جناب محمد رسول اللہ۔ مگر یُتُے یوت نہٕ کینٛہہ میانیو عزیزو، اسہِ دِژ کرٛٮ۪کہٕ حضرت فاطمہ چھِ سٲنۍ، مگر نہ مول، نہ پوٗل چانہِ کورِ، نہ پوٗل میانہِ کورِ، نہ پوٗل چانہِ ہمشیرن، نہ پوٗل میانہِ ہمشیرن، نہ پوٗل سانیو یِمو مستوٗراتو۔ یاد گژھِ تھاوُن میانیو عزیزو، فرماوان اکہِ لٹہِ آیہِ اکھ وفد آیہِ، اکھ جماعت آیہِ کٲفرن ہٕنٛز در خدمت محمد رسول اللہ۔ تِمن کیٛاہ اوس غرض؟ تِم ییٚلہِ آے، تِمو دوٚپُکھ، ہے، حضرت فاطمہ رضی اللہ تعالیٰ عنہا، أمِس کرو أسۍ اللہ بچٲیِن طنز۔ کیٛاہ کرہوس؟ ٲخری کلام آسہِ۔ فرمووُکھ، أمِس کرو أسۍ طنز، أسۍ کہلاوو۔ فرمووُکھ رسول اللہ صلی اللہ علیہ وسلم، فرموو، اسہِ حض چھِ زٕ کورِ، تِمن چھُ رۄخصتی۔ اسہِ چھُ دِل یژھان تِہنٛز رۄخصتی گٔژھ کرٕنۍ حضرت فاطمہ رضی اللہ تعالیٰ عنہا۔ کۄس گٔژھ کرٕنۍ؟ حضرت فاطمہ رضی اللہ تعالیٰ عنہا۔ فرماوان، یِمن چھُ مقصد، ہے، یہِ چھُ سُہ گرٕ یتھ منٛز نہٕ دۄن دۄن، ژورن ژورن، ہفتس ہفتس دوٚد نہٕ چوٗلہٕ۔ ییٚلہِ یہِ سون گرٕ یی، أمِس چھِ آسان پرٛٲنۍ پلو، پیوندار پلو لٲگِتھ۔ یہِ کتہِ انہِ نٔے؟ ییٚلہِ یہِ سون گرٕ اژِ، ییٚلہِ سانٮ۪ن یِمن مستوٗراتن آسن عٲلی شان پلو لٲگِتھ، أسۍ ہسا کرو طنز، ہے، وٕچھِو سا ہُمِس کُن، وٕچھِو ییٚمِس کُن، ییٚمِس چھِ ژھیٚنمٕتۍ پلو لٲگِتھ۔ مگر یہِ کوٚر سانیو مستوٗراتو۔ کیٛاہ کوٚرُکھ؟ اسہِ ما وٕچھ فلسفے، اسہِ ما وٕچھ سبق؟ ییٚلہِ نہٕ سٲنۍ موہنی وٕچھ، سُہ کتہِ ونہِ گرِ زنانن، سُہ کتہِ ونہِ گرِ مستوٗراتن؟ ییٚتہِ ژٕ تہٕ بہٕ خٲلۍ دیٖنہٕ نِش، أسۍ چھِ کرٛٮ۪کہٕ لایان گٔے کٲفی چانہِ تہٕ میانہِ خٲطرٕ۔ بہٕ چھُس اُمتی رسول اکرمن ہُنٛد صلی اللہ علیہ وسلم۔ بہٕ ہسا چھُس مانن وول صحابن ہُنٛد۔ مگر یہِ صحابہ کوٚر، تہِ چھُ ژٕ تہٕ بہٕ ماننہٕ خٲطرٕ تیار؟ ییٚلہِ نماز پیٚیہِ، ییٚلہِ طریٖقے رسول اکرم صلی اللہ علیہ وسلم پیٚیہِ، أسۍ کتہِ گٔے وۄنۍ مانن وٲلۍ؟ أسۍ کتہِ گٔے وۄنۍ اتباع کرن وٲلۍ حضرت رسول اکرم؟ سانٮ۪ن زنانن گژھِ آسُن، سانٮ۪ن مستوٗراتن، خبر کتھ ما گژھِ ویوٚٹھ پہن، ییٚتہِ گژھِ آسُن، اگر تعزیتٕچ مجلس آسہِ، تتھ پٮ۪ٹھ تہِ بدلایَن ژور ڈرٛس، پانٛژھ ڈرٛس، یہِ نیوٗم راتھٕے، یہِ گژھٮ۪م نہٕ آز آسُن لٲگِتھ۔ خاندرٕچ چھنہٕ کتھے، تتہِ چھِ بیگن ہٕنٛدۍ بیگ، تتہِ چھِ موہنِیَس کلہٕ پٮ۪ٹھ سہلابٕے بِچٲرِس کھسان، سُہ چھُنہٕ أتھۍ یِوان۔ یہِ ٲس حضرت فاطمہ سانہِ خٲطرٕ ماڈل، سانٮ۪ن یِمن مستوٗراتن خٲطرٕ۔ مگر اسہِ کوٚر سورُے، اسہِ کوٚر دِلہِ مُبارک آزُردٕ، اسہِ کوٚر تکلیف واتناونٕچ وِزِ وِزِ کوٗشِش حضرت رسول اکرمن، یِمن صحابیاتن۔ مگر ییٚلہِ تہِ چھُس ونان، یُتھ چھُس، تیُتھ چھُس، چونُے چھُس، کام تو میرے غیر کے ہیں میرے دوستو۔ مگر یہِ دِم کرٛٮ۪کہٕ، بہٕ چھُس اُمتی حضرت رسول اکرم۔ فرمان ییٚلہِ آے، فرمووُکھ، اسہِ کٔرِو رۄخصت کرنہٕ خٲطرٕ أنِہُکھ یِم۔ فرمان ییٚلہِ یِم أنِکھ، وۄنۍ چھُ نیرُن۔ ییٚلہِ ٹایم ووت، حضرت فاطمہ چھُ، رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان، حضرت فاطمہ فرماوان چھُس، فاطمہ گوٚبرا، وۄنۍ چھُے ژےٚ نیرُن ہور، ژےٚ ہسا چھے تِم زٕ لڑکی کرنہِ رۄخصت، یِم چھِ رۄخصت کرنہِ۔ فرماوان ییٚلہِ رۄخصتٕچ وٲرۍ وٲژ، اتے آو جبریل علیٰ نبینا علیہ الصلوۃ والسلام۔ کیٛاہ آو جبریل علیٰ نبینا علیہ الصلوۃ؟ عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، اور ما حض دِیِو نیرنہٕ کینٛہہ، ؤنِو ہاو یہِ وٕنکٮ۪ن رُکٲیِوکھ یِم۔ فرمان ییٚلہِ رُکاونہٕ آے، اتے آو جنتہٕ منٛز لباس اننہٕ۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہاس خٲطرٕ۔ فرماوان ییٚلہِ جنتہٕ منٛز لباس آو اننہٕ، اتے آو زیبہٕ تن لاگنہٕ حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ فرمان ییٚلہِ یہِ لباس لوگُکھ، اتے گٔے تور، ییٚلہِ تور وٲژ، اتے وٕچھ یِمو مُشرِکو، یِمو کٲفرو۔ فرمان ییٚلہِ یِمو نظر ترٛٲو، ہے، یہِ کیٛاہ دٔلیٖلا؟ ہے، یِم پلو کتہِ أنِتھ؟ ہے، ژےٚ نا ٲسٕے ییٖژ اوقاتٕے، ژےٚ نے ٲسٕے ییٖژ رۄپیہِ، ژےٚ نے ٲسٕے ییٖژ اوقاتٕے۔ فرمونس، یِمن میٲنۍ ابا جان محمد رسول اللہ۔ فرمونس، ابا جانس نہ حض ییٖژ اوقاتا۔ فرمونس، ابا جانس نہ ییٖژ اوقاتا، یہِ کیٛاہ دلیٖلا؟ ابا جانن کتہِ أنۍ؟ فرمونس، ابا جانس سوٗزۍ پروردگارن میانہِ خٲطرٕ تِم پلو یِم زیب دن لٲگِتھ حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ میانیو عزیزو، میانیو مسلمانو، یاد تھٲیِو یہِ چیٖزا، سانہِ خٲطرٕ گژھِ آسٕنۍ مضبوٗط، سانہِ میانہِ جوان سٕنٛدِ خٲطرٕ گژھِ آسٕنۍ مضبوٗط ارادٕ تِم، یِم أسۍ ہٲوِتھ گٔے، یِم أسۍ بٲوِتھ گٔے محمد رسول اللہ، یِم أسۍ ترٲوِتھ گٔے حضرات صحابہ رضوان اللہ تعالیٰ علیہم اجمعین۔ اللہ تعالیٰ کٔرنو تۄہہِ تہِ مےٚ تہِ سُے نقشِ قدم عطا، یُس ترٲوِتھ گٔے محمد رسول اللہ، یُس ترٲوِتھ گٔے حضرات صحابہ رضوان اللہ تعالیٰ علیہم اجمعین۔ وآخر دعوانا الحمد للہ۔